أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھیو کوبرو بس ونکس آن لائن تو مے امید تہ آس یہ ایپ کھوجم تھی انتظار بے صبری سان کر میون تو آج تھی زن مے کلاس ووم پانچ بجے موسم کلاس تو سب مضمون یہ کوشر تو امیک عنوان آز یہ کس اس گھر کھانا یعنی چیزن اس گھر ضرورت پیوان مثال اچھا ڈاکٹرس نش اچھا دور پہ ڈاکٹر صاحب اس دوا دھ نصیحت کران ایڈوائز کران کہ تھیزو کران تھیزو جان جان سبزی کھانا یا جان جان میون کھانا تو یم زن میو گوبرو میون تو سبزین من اللہ تعالیٰ کی وٹامنز تھمت یم سیت انسان سن صحت ٹھیک روزان تو یل اس دوا سیت سیت امن سبزی ہند استعمال کرو امن میون ہند استعمال کرو تیل ہیکو اس صحت مند روزت تو بیس معمول مطابق گری سبزی استعمال کران یا میو استعمال کران گوبرو تھی ساری اچھی ساری گھر ذمہ دار لہٰذا ہیکان یہ پان تہ سبزی تو میو پان تہ وۄپدیت گھر مجھے تو بہ پہ یہد ناو آز تو بہ تھا امید کہ تھی تھو اصل پہ غور سان امن چیزن ہند ناو یاد بسم اللہ الرحمن الرحیم گۄڈنیتھ ون بہ سبزی کیا چھ گھر کھانا اچھے بیٹا سبزی سن موج یا سن بنہ گسان یا سن کور گسان وار من سبزی انہ خاطر سہ تنا کن سات ال انا یا وانگن انا یا ٹماٹر یا مجھ گھر یا گازری یا گوگجی دال مختلف قسم انان چاہے مونگ دال استن رازما دال استن مٹھ دال استن مسر دال استن چھول استن اتھے پہ بیا سبزی کھانا گوگجی اتھے پہ ٹلو کھانا یمن مز کاربوہائیڈریٹس گنڈ کھانا پھول گوبھی کھانا بند گوبھی کھانا پالک کھانا مٹر کھانا ہاک کھانا وست ہاک کھانا یعنی ام سان سبزی ہند ناو ام کھت تھی سبزی یم زن استعمال کران مگر چونکہ مے لکھ یت تم کی مشہور سبزی یمن ہند زیادہ پہن استعمال کران گوبر یہ وچان یہ غریب تک استعمال امیر تک استعمال اگر اس پن کام کرو گھر پریویٹ ٹائمس من پنہ وار من کرو پنس باغس من کرو پنس زمین پہ کرو ہیکو آسانی سان گھر ام سبزی پانہ نورت تو پہ ہیکو وقت وقت تو وز وز مناسب وقت من استعمال کرت تاکہ اس بڑھے پن صحت چلو اللہ تعالیٰ تھن سارے وار وت اگر اس بیمار پیو تن کی توت ہیکو پن صحت ٹھیک تھانہ خاطر ان سبزی ہند استعمال کر مگر اچھی کریں محنت ام خاطر وچان سون مول موج کوتا پن وقت لگان دعوس پہ خون پسینہ خون تو عرق اکوٹے کرت محنت کرت وار من یہ سبزی کماوان تو اس تہ پہ پنس مالس ماج ات بارس من ات روٹ کر پریویٹ ٹائمس من چونکہ تھی ساٹ حال گھن ساٹ حال پتہ یا ساٹ حال گھن برو ہوں تھی پنس مالس ماج لچن لچن کامن من مدد کرت تاکہ یل اس سبزی گھر وۄپداو تو ہیکو اصل پہ پن صحت برقرار تھو گئی اخت دم کت اگر اس مالی مشکلات آن اگر اس زیادہ وفر مقدارس من یہ سبزی یا میو وۄپداو ہیکو باقی جائن تہ کنت تو ہیکو ات من اصل پہ پونس ٹوک حاصل کرت تو ام پہ گوبرو اس میو یہ اخ بوڑ بار خدا سن نعمت اخ میو تھی وۄپداوان الحمد للہ اچھے گھر باغ تھی واریاہ میو پان تہ وۄپداوان تو کھینچ اور باقی ملک پہ تہ اس کرو امن یم میو وۄپدان بڑ زبردست کوشش اس دمو وقت وقت تہ وز وز پنس مالس ماج پن گرکن بوتن ساتھ یم میو وۄپدانس من تاکہ اس یہ میو اس کھانا یہ ہیکو اس پان تہ استعمال کرت تو یہ ہیکو اس باقی جائن تہ سوزت تو ات ہیکہ اصل پہ پونس بنت اس ہیکہ پن گزار چلت گوبرو یہ اخ انگریزی کہاوت اخ این ایپل اے ڈے کیپس اے ڈاکٹر اوے اگر اسے ڈیلی کانہہ انسان امر کھی سہ ہیک نا سات سات بیمار پہ کھین تس ہیکن تیل ڈاکٹر سن کھانا ضرورت پی لہٰذا وچو اللہ تعالیٰ کم نعمت سانہ خطر تھمت اگر اس نعمت ہند قدر کرو اگر اس نعمت ہند احترام کرو اگر اس نعمت کمان کوشش کرو تیل ہیکو اس اصل پہ پن پان تہ ٹھیک تھت پنہ عیال ٹھیک تھت یا یم زن سیل اس نش یوان چیز مانگنے خطر تم تہ ہیکو حاجت کرت تو بیس ہیکو یم کنت تہ تو اس بنہ اصل پونس ٹو تو گوبرو بہ پہ میو ہند ناؤ
گۄڈنٮ۪تھٕے أسۍ چھِ أسۍ اَمبُر کھٮ۪وان، اَمبُر چھُ اَتھ وَنان اَمبُر تہِ، اَتھ چھِ وَنان ژوٗنٛٹھ تہِ، یِم چھِ مُختلِف قٕسمُک آسان، مِثال یہِ مہرٲج آسان چھُ، کِسٕر آسان چھُ، یہِ ہَسا یہِ ٹیٖٹوٗ چھُ اَکھ مٮ۪وٕ، حضرت بٔلۍ چھُ اَکھ مٮ۪وٕ، ڈِلِشَس چھُ اَصٕل مٮ۪وٕ، تہٕ یِتھَے پٲٹھۍ چھِ واریاہ مٮ۪وٕ آسان یِم أسۍ گَرِ منٛز پنٛنٮ۪ن باغَن منٛز یِم ہٮ۪کان، یا اَمہِ سۭتۍ سۭتۍ اَمہِ وَرٲے چھِ أسۍ نیٚبرِمٮ۪ن مُلکَن منٛز، نیٚبرِمٮ۪ن شَہرَن ہِنٛدۍ ذٔریعہِ شَہرَن منٛز یہِ ہَسا یہِ اَسہِ چھُ واتان دَچھ تور، اَسہِ چھُ واتان دٲن تور، اَسہِ چھُ واتان تور سنٛگتَر یا اَسہِ چھُ واتان کیل، تہٕ یِم تہِ چھِ أسۍ مطلب اورٕ واتان، مگر ییٚتہِ چھِ أسۍ کٔشیٖرِ منٛز باقٕے مٮ۪وٕ تہِ وۄپداوان، مِثال ییٚتہِ ٹنٛگ چھِ أسۍ وۄپداوان، ٹنٛگَن منٛز چھِ واریاہ قٕسٕم، سارَم پوٗرۍ ٹنٛگ چھِ آسان، یعنی حضرت پوٗرۍ ٹنٛگ چھِ آسان، یا فرٕش ٹنٛگ چھِ آسان، یا ناف ٹنٛگ آسان چھِ، تہٕ یِتھَے پٲٹھۍ ٲر چھِ أسۍ وۄپداوان، یِتھَے پٲٹھۍ چھِ گۄڈٕدٔلۍ چھِ أسۍ وۄپداوان، یِتھَے پٲٹھۍ چھِ وۄپداوان أسۍ ژیرٕ، گِلاس چھِ، ژٕنَن چھِ، ٲلچہِ چھِ، بادَم چھِ، خربوز چھُ، تربوز وغٲر وغٲر، یا سنٛگتَر یا کیل، دَچھ چھِ، دٲن چھِ، یِم چھِ واریاہ تِمہٕ مٮ۪وٕ یِم أسۍ گَرَن منٛز تہِ وۄپداوان چھِ، پنٛنِس زٔمیٖنَس منٛز وۄپداوان چھِ، تہٕ اورٕ تہِ چھِ اَنان، چوٗنٛکہِ یِم زَن اورٕ اَسہِ مٮ۪وٕ واتان چھِ سُہ مٮ۪وٕ ہٮ۪کان چھِ ییٚتہِ وۄپدِتھ کیٚنٛہہ، مِثال ییٚتہِ سنٛگتَر ہیٚکہِ نہٕ ییٚتہِ وۄپدِتھ کیٚنٛہہ، کیل ہیٚکہِ نہٕ وۄپدِتھ کیٚنٛہہ، وجہ کیٛاہ چھُ؟ وجہ چھُ یِہوٚے کہِ ییٚتِچ زٔمیٖن چھَنہٕ تَتھ موٲفِق آسان کیٚنٛہہ، یا یِتھَے پٲٹھۍ یِم أسۍ ییٚتہِ مٮ۪وٕ وۄپداوان چھِ تِم چھِنہٕ ہٮ۪کان باقٕیَن مُلکَن منٛز وۄپدِتھ کیٚنٛہہ، سُہ زٔمیٖن چھِنہٕ تَتہِ یَتھ سٲنِس مٮ۪وَس موٲفِق آسان کیٚنٛہہ، تہٕ چوٗنٛکہِ أسۍ چھِ برآمد کَران، یا أسۍ چھِ ساروی منٛز بہتریٖن مٮ۪وٕ ڈوٗنۍ چھِ أسۍ کھٮ۪وان یا بادَم، تہٕ یِم تہِ چھِ أسۍ وۄپداوان، تہٕ یہِ تہِ چھُ بوٚڑ بار خۄداے سٕنٛز اَکھ بہتریٖن نعمت اَکھ، یعنی غرض چھُ مےٚ کہِ یہِ کِژھ اللہ تعالیٰ ہَن یَتھ دُنیاہَس منٛز اَسہِ خٲطرٕ سوٗز، یہِ چھُ بہرحال سٲرٕے نعمتَے نعمت، یہِ چھِ نعمتَے نعمت، تہٕ اَسہِ پَزِ یِمَن نعمتَن ہٕنٛز قدٕر کَرٕنۍ، اَسہِ پَزِ یِمَن نعمتَن ہٕنٛز قدٕر کَرٕنۍ، تہٕ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ یِمَن سبزِیَن ہُنٛد ناو تہٕ مٮ۪ونُن ناو: اَلہٕ، وانٛگَن، ٹماٹر، مُجہِ، گۄگجہِ، دال، ٲلوٕ، گَنٛڈٕ، پھوٗل، بنٛدگوٗبی، پالک، ہاکھ، وۄستہٕ ہاکھ، مَٹر، یِتھَے پٲٹھۍ چھِ مٮ۪وَن ہُنٛد ناو وَنہٕ بہٕ: ژوٗنٛٹھ، ٹنٛگ، ٲر، ژیرٕ، گِلاس، ژٕنَن، ٲلچہِ، بادَم، خربُز، تربوز، کیلہٕ، سنٛگتَر، دٲن تہٕ دَچھ، یِم ٲسۍ گوٚبرِو کینٛژَن سبزِیَن ہُنٛد ناو تہٕ کینٛژَن مٮ۪وَن ہُنٛد ناو، تہٕ یِم مےٚ تُہٕنٛدِ یِم مےٚ تۄہہِ ہٮ۪تھ برٛونٛٹھ کَنہِ یہِ ہَسا یہِ ؤنۍ، تہٕ بہٕ تھاوٕ یِہوٚے اُمید، گۄڈٮ۪تھ أسۍ کَرو، تُہۍ کٔرِو کٲم، تُہۍ کٔرِو اَصٕل پٲٹھۍ یِم کاپی پٮ۪ٹھ لیکھنٕچ کوٗشِش، بیٚیہِ تھٲیِو پنٛنِس ذہنَس منٛز یِمَن چیٖزَن ہُنٛد ناو، تہٕ سۭتۍ سۭتۍ کٔرِو تُہۍ گَرِ تہِ کوٗشِش، یِم مےٚ برٛونٛٹھٕے ووٚن تۄہہِ ووٚن، گَرِ تہِ کٔرِو تُہۍ پنٛنِس مٲلِس ماجہِ مَدَتھ یِم چیٖز وۄپداونَس منٛز یِم اَسہِ پنٛنہِ کٔشیٖرِ منٛز نیران چھِ، پَتہٕ یِم باقٕیَن مُلکَن شَہرَن پٮ۪ٹھ رِیاستَن پٮ۪ٹھ اور یِوان چھِ تِہُنٛد چھُ الگ سوال، مگر یِم أسۍ پنٛنہِ گَرِ پنٛنِس گَرِکِس زٔمیٖنَس منٛز کٔشیٖرِ ہِنٛدِس زٔمیٖنَس منٛز نیران چھِ یِم کَرو أسۍ وۄپداونٕچ کوٗشِش، تاکہِ اَسہِ واتہِ واریاہ فٲیدٕ، اَکھ بَچہِ اَکھ گژھِ سون صحت تہِ ٹھیٖک گۄڈنٮ۪تھٕے ورزِش کَرنہٕ سۭتۍ، تَمہِ پَتہٕ ییٚلہِ أسۍ اِستعمال کَرو اَمہِ سۭتۍ گژھِ زیادَے سون صحت ٹھیٖک، تَمہِ پَتہٕ نیرِ کٲنٛسہِ فٲیدٕ، یہِ تہِ کَرِ اَسہِ بٔڑ رٕژ کٲم، تَمہِ پَتہٕ اگر أسۍ گَرِ تہِ کھٮ۪مو اَصٕل پٲٹھۍ، یا أسۍ اَتھ کاربار تہِ کَرو، تہٕ اَسہِ بَنہِ گَرُک سرمایہِ تہِ گژھِ ٹھیٖک، مٲلی ہٮ۪لٕتھ تہِ گژھِ سٲنۍ ٹھیٖک، أسۍ ہٮ۪کو بیٚکِس حاجت تہِ کٔڑِتھ، تِمَن دوٚپ اَتھ منٛز چھُ واریاہ فٲیدٕ یِم نعمژٕ ییٚلہِ أسۍ اَصٕل پٲٹھۍ اِستعمال کَرو، تہٕ بہٕ تھاو یِہوٚے اُمید کہِ تُہۍ تھٲیِو یِمَن کَتھَن پٮ۪ٹھ آز اَصٕل پٲٹھۍ کٔرِو یِمَن پٮ۪ٹھ عمل، تہٕ تُہۍ کٔرِو گَرِ وۄپداونٕچ کوٗشِش، بیٚیہِ کٔرِو اَصٕل پٲٹھۍ پنٛنٮ۪ن گَرِکٮ۪ن بٲژَن اَتھ روٚٹھ یِمہٕ سبزی تہٕ یِم مٮ۪وٕ وۄپداونَس منٛز، تہٕ مےٚ چھُ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ کَتھ سَمٕجھ آمٕژ، تہٕ تُہۍ کٔرِو اَصٕل پٲٹھۍ پنٛنٮ۪ن کاپٮ۪ن پٮ۪ٹھ یہِ نوٹ، تہٕ بیٚیہِ تھٲیِو اَصٕل پٲٹھۍ ذہنَس منٛز، اگر اللہ تعالیٰ ہَن یُس تہٕ پگاہ پَرو اِنشاء اللہ أسۍ بیٚیہِ برٛونٛٹھ کیٚنٛہہ موضوٗع.